Assalamu alaikum, dear students. Today is 24th of August 2020. This is class 6th, subject General English, topic An Indian American Woman in Space, subtopic Grammar Work Part 2nd. Grammar Work Part 2nd. In part 1st, we have discussed the two types of verbs, regular and irregular verbs, and their conjugation. Now, this is part 2nd from grammar work. Second part is present continuous tense. Present continuous tense. चूँकि टेंस हमने पढ़ा है पिछले क्लासों में भी, फिर इसके टाइप्स भी हमने पढ़े हैं, तो आज हम इसी का एक और टाइप पढ़ेंगे, वो है प्रेजेंट कंटिन्यूअस टेंस। क्योंकि अगर हम देखेंगे, बहुत सारे सेंटेंसेस का सामना हमें करना पड़ता है। हम मुख्तलिफ़ किस्म के सेंटेंसेस देखते हैं, पढ़ते हैं, लिखते हैं, लेकिन इनमें कोई सेंटेंस ऐसा होता है जिसमें जो कोई ऐसी एक्शन को शो करेगा, जो उस एक्शन के बारे में बताएगा हमें, जो बिल्कुल इस टाइम, उस टाइम चल रही होती है। یُس گوٚو پریزنٹ کنٹینیوس چھُ سُہ ٹینس، سُہ سینٹینس یُس اَسہِ تَتھ کامہِ مُتعلِق آسہِ وَنان، یُس بالکل تَمہِ ساتہٕ آسہِ گژھان، ییٚمہِ ساتہٕ أسۍ کَتھ آسو کَران، یا تَمہِ کامہِ ہٕنٛز ذِکِر آسہِ یِوان کرنہٕ، یُس فیوٗچرَس منٛز گژھن واجی آسہِ۔ گوٚو، we can say that the present continuous tense, it is also called as present progressive tense. گوٚو، پریزنٹ کنٹینیوسَس چھُ بیٛاکھ ناو پریزنٹ پروگریسِو ٹینس۔ یہِ ہسا چھُ سُہ ٹینس یُس، which is used to show that an ongoing action is happening now, کہ جو بالکل جو ہمیں اس ایکشن کے بارے میں بتاتا ہوگا جو بالکل اس ٹائم ہوتی ہے، ہوتی رہتی ہے۔ یا it can also be used to show that an action is going to take place in near future. یا آسہِ تَتھ ایکشنَس مُتعلِق اَسہِ وَنان، تَتھ کامہِ مُتعلِق وَنان، یُس بالکل فیوٗچرَس منٛز گژھن واجی آسہِ۔ یَتھ منٛز چھِ اَسہِ مےٚ کینٛہہ سینٹینسز چھِ مےٚ ییٚتہِ لیکھمٕتۍ، یِمو سۭتۍ تَرِ اَسہِ فِکرِ۔ گۄڈٕ وٕچھو أسۍ کہِ ییٚمہِ ساتہٕ أسۍ یہِ پریزنٹ کنٹینیوس ٹینس بَناوو، یہِ کِتھ پٲٹھۍ چھِ أسۍ ہٮ۪کان بَنٲیِتھ؟ پریزنٹ کنٹینیوس ٹینس کِتھ پٲٹھۍ چھِ أسۍ ہٮ۪کان بَنٲیِتھ؟ اَتھ منٛز چھُ گۄڈٕنیتھٕے آسان سبجکٹ۔ کیٛاہ چھِ آسان؟ گۄڈٕنیتھٕے چھِ آسان سبجکٹ۔ سبجکٹ پَتہٕ چھِ آسان، یا آسہِ اِز، نَتہٕ آسہِ ایم، نَتہٕ آسہِ آر۔ یا آسہِ اِز، ایم تہٕ آر، یِمو وٲبو منٛز آسہِ کانٛہہ وٲب۔ تَمہِ پَتہٕ آسہِ مین وٲب تہٕ بیٚیہِ آسہِ تَتھ سۭتۍ اِنٛگ فارم لَگٲیِتھ۔ بیٚیہِ آسہِ تَتھ سۭتۍ اِنٛگ فارم۔ گوٚو، گۄڈٕنیتھ چھِ آسان، how can we form this present continuous sentence? These are formed with subject plus is, am or are plus ing form of the verb, یا main verb plus ing form. مثال کے طور پر، he is jumping, he is jumping, وہ دوڑتا ہے، وہ چھلانگیں مار رہا ہے۔ سُہ ہسا چھُ وٕنکیٚنَس وۄٹہٕ ترٛاوان، اُچھلتا ہے، کودتا ہے۔ گوٚو، ہی سبجکٹ، اِز نَمو منٛز اکھ، جمپ اصلی چھُ وٲب جمپ، مین وٲب چھُ جمپ، مگر اِنٛگ چھُ اَتھ رلومُت سۭتۍ۔ He is jumping, سُہ چھُ وٕنکیٚنَس ترٛاوان وۄٹہٕ۔ سُہ چھُ، تَمیُک مطلب گوٚو، یہِ چھُ تَتھ کامہِ مُتعلِق اَسہِ وَنان یُس وٕنکیٚنَس گژھان چھِ۔ گوٚو، تَوَے یَتھ وَنو أسۍ، یہِ حظ گٔے پریزنٹ کنٹینیوس ٹینس۔ تِکیٛازِ یہِ چھِ اَسہِ سُہ کٲم یُس وٕنکیٚنَس گژھان چھِ، بیٚیہِ چھِ اَتھ منٛز اِنٛگ فارم، یَتھ منٛز تہِ اِنٛگ فارم آسہِ، سُہ گژھو أسۍ سَمجھُن کہِ یہِ ہسا چھِ present continuous tense. He is swimming, وہ تیرتا ہے، اس ٹائم وہ تیرتا ہے۔ ہی سبجیکٹ، از ان میں سے ایک، بی وربز میں سے ایک، then swim, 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 main verb, اس کے ساتھ اِنٛگ، گوٚو سوئمنگ۔ I am writing, میں اس ٹائم لکھ رہا ہوں۔ آئی سبجیکٹ، ایم ان میں سے ایک، right main verb, ing, writing. I am writing، میں اس ٹائم لکھ رہا ہوں۔ گوٚو یِم چھِ، یِم سینٹینس چھِ اَسہِ یَتھ گۄڈٕنِکِس پارٹَس رِپرٛزٮ۪نٛٹ کران، یعنی سۄ کٲم یُس وٕنکیٚنَس گژھان آسہِ۔ He is jumping means he is presently jumping. At that time when we are saying he is right now jumping. He is swimming، اس ٹائم وہ سوئمنگ کر رہا ہے۔ I am writing، میں اس ٹائم لکھ رہا ہوں۔ دین اس کا ہم نے دوسرا پارٹ لکھا تھا کہ یہِ ہسا ہٮ۪کو أسۍ تَتھ ایٚکشَنَس مُتعلِق تہِ ؤنِتھ یُس ہسا اَسہِ نِیَر فیوٗچرَس منٛز گژھِ، یعنی یِنہٕ وٲلِس وقتَس منٛز گژھن واجہِ آسہِ۔ مثال، he is planning to visit New Delhi next month. تٔمِس ہسا چھِ پگہٲے کِس رٮ۪تَس منٛز دِلہِ گژھُن، یعنی وٕنہِ چھُنہٕ سُہ گژھان، وٕنکیٚنَس چھُنہٕ سُہ گژھان کینٛہہ، مگر نِیَر فیوٗچرَس منٛز چھُس پروگرام، نِیَر فیوٗچرَس منٛز چھُس پروگرام۔ گوٚو he is planning to visit New Delhi next month. تٔمِس ہسا چھِ پگاہ پٕلان گژھنُک۔ گوٚو ہی سبجیکٹ is, ان میں سے ایک پلاننگ، پلان بیٚیہِ اِنٛگ فارم، گوٚو he is planning، گوٚو this is present continuous tense. یِتھَے پٲٹھۍ ہٮ۪کو أسۍ بیٚیہِ تہِ واریاہ، they are playing cricket، وہ کھیل رہے ہیں۔ They are dancing، they are dancing، they are singing، they are cooking food، you are bathing، ژٕ چھُکھ وٕنکیٚنَس سرٛان کران۔ I am drinking water، I am eating، میں کھا رہا ہوں اس ٹائم، چھِنہ؟ گوٚو یِم سٲری سینٹینسز، گوٚو یِمَن منٛز چھِ اکھ ہی، یہِ ہی، شی، I, we, دے، گوٚو these are subject. Subject گوٚو یُس، یَس ہٕنٛز أسۍ کَتھ آسو کران۔ تہٕ بیٚیہِ چھِ نُمو ؤربو منٛز اکھ ؤرب تہٕ بیٚیہِ کیٛاہ سا چھِ main verb plus ing form۔ گوٚو یِمن وَنو أسۍ، یِم حظ گٔے پرٛیزنٹ کنٹِنیوَس ٹٮ۪نٕس۔ یِتھَے پٲٹھۍ چھِ پَتہٕ اَسہِ صُبحَس، أسۍ ہٮ۪کو یِم بَنٲوِتھ۔ پَتہٕ چھِ اَسہِ اِنشاء اللہ صُبحَس چھِ اَسہِ یَتھ منٛز کینٛہہ ترٛٲومٕتۍ یِمو، یِمَن منٛز چھِ اَسہِ یِہوٚے پرٛیزنٹ کنٹِنیوَس چھِ اَسہِ یِمَن بَناوُن۔ یِمَن منٛز چھِ ؤربٕز لَگٲیِتھ، پَتہٕ چھِ اَسہِ وٕچھُن بیٚیہِ ؤربَس سۭتۍ چھِ اَسہِ اِنٛگ فارم لَگاوٕنۍ، پَتہٕ وٕچھو بیٚیہِ أسۍ اِز لَگیا، آر لَگیا، ایم لَگیا، یِم سٲری چھِ اَسہِ پَتہ۔ پَتہٕ تَمہِ پَتہٕ کَرو أسۍ یِمو سۭتۍ یِم فِل اِن the blanks بَرنٕچ کوٗشِش۔ مےٚ باسان ٹھیٖک چھُ یوٗتاہ وٕنکیٚنَس۔ شُکریہ، خُدا حافظ۔